أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم بشوس ولي محمد واني تيچر هاي سکول گنشبوترا زون لنگیٹ آز شو بحجون زساس سو تمیون ازوك آف لائن کلاسک موضوع چو اٹھمی جموزن کشر کتاب ہند اک سبق اک سوالات یو سبق اسی رات آن لائن کلاس من پورمت تو سبقک نا اس مانسر تو آز پارو امک سوالات ولی بچو بولم تہ امک سوالات کیا گڈنک سوال گبرو مانسر کوتا دور چھ جمہ پٹھ یعنی اس مانسر جمہ واقع چھ یہ کوتا دور چھ جمہ سٹی پٹھ امک جواب گبرو مانسر چھ جمہ پٹھ کنہٹ کلو میٹر دور یعنی جمہ شہر پٹھ یہ مانسر کنہٹ کلو میٹر دور کنہٹ گو 59 کلو میٹر دور سوال نمبر دویم چھ پت کال کیا اس ات علاقس ناو دپا پرانے زمان کیا اس ات علاقس ناو کت علاقس یت مز یت یہ مانسر واقع چھو جواب گو ات پت کال اس ات علاقس نیل پور ناو ات علاقس اس ونا پت کال نیل پور یت علاقس مز یہ مانسر واقع چھو سوال نمبر تریم گو گرو مانسر چ مذہبی اہمیت کیا چھے اس مانسر چھ اتن ایتیز اہمیت کی کہ یہ سیلانین خاطر اک جائے بلکہ یہ چھ ات چھ مذہبی اہمیت تہ امیک جواب گرو مانسر چ مذہبی اہمیت چھے یز ات نکھے چھ کہ پرن مندر موجود یعنی مانسر چ مذہبی اہمیت مذہبی طور چھ یہ اہمیت کہ ات چھ اند پک کہ پرن مندر موجود ات چھ اک مل تہ لگان ان مندرن من چھ اک مل تہ لگان یت مز عقیدت مند چھ نچان گیوان گندان تہ پوزا کران یم دو ات مل لگان چھ ات مانن وی ات ام دو نچان گندان گیوان تو بی پوزا کرا یعنی پنی طریقہ عبادت کرا سوال نمبر ژورم منی مرن ہندس پناہ گاہس منز کم کم جانوار چھ رچن یوان منی مرن گئے ام چھ اکھ جنگلی جانور قسم منی مرن ہندس پناہ گاہس من اس جانور اہندس پناہ گاہس من اہند روزن جائے من کم کم جانور رچن اتھی بی کم تھی جانور رچن ات جواب گرو ات پناہ گاہس من مور تیتر تو باقی جنگلی جانور رچن اتھ امن پناہ گاہن من مور رچن تیتر رچن تو ام علاوہ باقی جانور تچن گبرو یہ اس ازیک میون آف لائن کلاسک موضوع مانسر سبقک ثور سوالات تو مجھے امید تہ ثور سوال ثورن سوال ہند جواب سمجھ آمت تو بیس سب لیسنس مز سپدو تہ سی ہم کلام بہت تہ خدائی سوال السلام علیکم